گلی الگ چھکن قدین کن ہند تمو اس بنوم تو الگ زائزی الگ یہ ثور کرنے باوجود ہوں تمو قرآن پاک تعریف کرت کہین مانوی تعریف کورک مگر الفاظ ہکی بدلت کہین اس لیے کیا کر اللہ تعالیٰ کم پر انا نحن نزلنا ذکر و انا له لحافظون لوکو اس معلوم زبور اگر روز نے کنی جائے دنیا من سوزو بیاک کتاب تورات سوزو تورات نے روز سوزو انجیل انجیل تے اگر دنیا من روز نے کنی سوزو قرآن پاک سوزو اور اگر تمام انبیاء علیہ الصلوۃ والسلام طریقہ کار سوری مٹے ختم گچھے سوزون محمد رسول اللہ صلی اللہ علیہ وسلم مگر اگر اللہ تعالیٰ قرآن پاک سے سوئی معمول کرے اس نش آئے نا تیل کہین آج آئے وہ پنچ قرآن پاک اس نش تھی آن وہ پنچ قرآن پاک تک پہ کتا جھگڑا آئے گھن ہم دپن سون قرآن پاک اصل قرآن پاک تہد نی کہین ہم دپک نا تہد تہد غلط سون چھ صحیح جھگڑ گھن خبر کہتا اس لیے فرما ربن دنیا کے لوکو اچھا پتہ تھی ہوں حفاظت کرت کہین یت قرآن پاکس کر پانے حفاظت کیا کرس نازل تہ کور مے حفاظت کرس پانے انا نحن نزلنا الذکر و انا له لحافظون اس کو یہ ذکر پانے نازل حفاظت کرس اس پانے اکھ فرق چھ یہ دویم فرق تم پرانی کتاب اس اللہ تعالیٰ لکھت سوزن کیا سوزن بالکل موسیٰ علیہ الصلوۃ والسلام گئی جبل تورس پہ ثتجین دہن گھن دہن تور این پہ تورات لکھت قرآن پاکس مجھ اللہ تعالیٰ نے سوزم تور لکھت سو تختی پہ تم تختی کور گنڈ انک دوش مبارکس مجھ تک پہ یہ قرآن پاکس مجھ یل تور وات ات وچک بنی اسرائیل کران پوجا پاٹ وچس و القل الواح یم مشک تجک ترائک یوکن تو چنک تھپ پنس برادرس دپس یہ کیا مے گئی ثتجی دہ ون ہور گئی تس تو یہ لاجمس پوجا کریں وچس دوستو گو تورات آئی لکھت توڑے انجیل آئی لکھت توڑے زبور آئی لکھت توڑے تمن ون کتاب اللہ کیا مگر قرآن پاکس ون کلام اللہ کیا تیل چھ یہ کتاب گڈنچی آیت الف لام میم ذالک الکتاب فرمان قرآن پاک چھ کتاب اللہ تہ قرآن پاک چھ کلام اللہ تہ کتاب اللہ ہے ختم گشت کلام اللہ چھن ختم گسن کی تات کیا فرق تات چھ فرق یہ آکھ شاگرد چھ کلام تلن لکھن کا حکما یہ گئی کتاب کتاب گو لکھن ما بمانا مکتوب کلام چھ آسن صفت متکلم سن کم سن متکلم سن فرمو چونکہ قرآن پاک چھ کلام یہ چھ صفت پروردگار سن اس سے پروردگار سن ذات یوتان روز توتان روز قرآن پاک اور رب ہیک نہ رب سن ذات گژھ انسان ختم اس لیے قرآن پاک گھن ختم ضروری یہ چھ صرف یوت یوت کی یتس کالس دنیا تیتس کالس قرآن پاک بس پتہ گئی چھٹی نہ یا یل اللہ تعالیٰ جبریل امین علیہ الصلوۃ والسلام یور سوز تو تمہیں ساتھ کور اللہ تعالیٰ کلام نا تمہیں برونٹ اس اللہ تعالیٰ نے کلام کور یہ اس لوح محفوظ لکھت اور یہ لوح محفوظ تو اس کی حدیث پاکس مجھ اللہ تبارک تعالیٰ چھ آسمان و زمین پود کرنے برونٹ اک ساس وری کس وری زو سورہ شریف پڑھ مت ملکن برونٹ کن اک سورہ طہ بے سورہ یاسین ہاں سورہ طہ اس کے پڑھ مت رب العالمین پڑھ مت ملکن برونٹ کن آسمان زمین سن بنانے آدم علیہ الصلوۃ والسلام تو سن پود فرمانے ملکو یہ کلام بوز حیران گئی ملکو دو اما کتیا خوش نصیب آسن تم کتیا نیک وقت آسن تم یمن پہ یہ قرآن پاک نازل یمن یہ قرآن پاک ہی عطا کر امیک معنی کیا گو امیک معنی گو ملکو چھ یم امت کی تعریف کرمت یہ امت بنان برونٹ اڑے یت مز تعریف تم کتیا خوش نصیب آسن تم کتیا خوش قسمت آسن یمن پہ یہ قرآن پاک نازل گچھ یمن کنی قرآن پاک سوزن یی نازل گو رسول پاک سن پہ مگر سوزنا وجہ کن اس سے چھ کلام اللہ اکس حدیث پاکس مز اللہ تبارک تعالیٰ فرمائے جنتس مز اے جنتیو کیا سان پروردگار اس حاضر چون بند فرمائے ٹھیک پٹی چھو تھی پروردگار اس نے ٹھیک آسا تیل کس یہ منگی تہ کورس عطا دوستو دنیا مز ہک نہ انسان سن ساری تمنا پور گھت کن گئی مگر جنت چھ سجائے ولکم فیا ما تشتہی انفسکم یہ دل یچی تہ گھ
یہ تفصیل امی تفصیل کرنے برس کہین برا رب فرمائے اے میانو بندو آج دمو اس چیز تس نا آج تم تھی دت کہین سو نعمت دمو ہم سوچنا وہ ون کیا دیا اللہ تعالیٰ دیا صحت سہ دن دیا عزت و آبرو سہ دن امان دیا دوس کی نارمی سہ دن بنگلہ ونگلہ دتن اخ اخ مکان شیت شیت میل چھت کھجر یوت کیا روایت مشکا شریفس مز کھجر یوت زیشر کتا شیت میل گیا اکھ اٹھو کلو میٹر ون کیا دی اللہ تبارک تعالیٰ اعلان تو گو بہ گو رضی تو خوش اما پروردگار کیا دی رب فرمائے آج دمو سو نعمت یس نش آج تین تھی دس کہین پروردگار کس نعمت رب فرمائے اے میانو بندو تھی دنیا مز تلاوت کر بہس بوزان تہذ تلاوت تھی تلاوت کر بہس بوزان ہت حض آج ون آج کر پانے تلاوت تھی بوجھو کیا عجیب منظر یل پروردگار قرآن پاک بوزن دوستو داؤد علیہ الصلوۃ والسلام زبور پڑھن قرآن پاکس مز تمام جانور رکت گھن کیا گھن آ تم رکت گھن یس آواز اللہ قاری عبد الباسط عبدالسمد قرآن پاک پڑھن دوستو انسان ترین دپان بہ بوز یہ ملک شا کن انسان وہ لگو پانے انداز یل رسول پاس تلاوت آن کر تو کیا انداز آب العالمین یل پانے بوزن قرآن پاک تو کیا عجیب کیفیت آس موسیٰ علیہ الصلوۃ والسلام بوزن قرآن پاک کی صرف پور کلام کیا مطلب وما تلک بیمینک یا موسیٰ اے موسیٰ علیہ السلام یہ کیا دشن ذاتس مز قال ہے آسا حضرت یہ آسا شریف اتوکل علیہا واہش بها علی غنمی پان چھان تیرن ولی فیا مارب اخرا بیشم یہ واریاں چیزن لگے ہم کلام سب دے اللہ تبارک تعالیٰ موسیٰ علیہ الصلوۃ والسلام اس کو بے قابو گئے رب یارینی اندوری گئے اے پروردگار ون ہائم نا پن دیدار مس بوس چون کلام بوجھت روحس پھرم تازگی دوستو اک کلیم اللہ یم خدا سب کلام کر سو گو بے تاب بہ دیدار کروں کیا گوس گزم ون یل قرآن پاکی بوزن اللہ تبارک تعالیٰ تیل کیا حال اس لیے رب فرمائے بوجھو آج میون کلام اس لیے قرآن پاک گھس نا ختم زا بل ہو قرآن مجید فی لوح محفوظ لوح محفوظ اس میں لکھت سینن مز جمع حفاظ کرام اس لیے قرآن پاک کلام اللہ یہ گھس نا ختم زا یل نازل ہو گا تم سات کت کٹ نازل گھن کیا لکھت ہے آنند جبریل امین علیہ الصلوۃ والسلام نا بخاری شریف مز روایت حضرت حارث بن ہشام عرض کرن کیف یاتیک الوحی یا رسول اللہ صلی اللہ علیہ وسلم حضرت تہ نش کت کا وحی ہو تات کیا شکل فرمو احیانا یاتینی مثل سلسلۃ الجرس فرمو کہ اشیشل وحی یون چھ اشیون گھنٹی ہن آواز کیا اشیون گھنٹی ہن آواز اشترن بگری کی جبریل علیہ الصلوۃ والسلام آ وحی ہے اور اخ گنودگی تاری گھن تم سی یہ وجہ چکی اگر کلام آن کر حضرت کلام بند کر اور سردی آسان واریا سردی نس موسم مز وہی نازل گھن یت زبردست گرم آتہ آپ انسان کام کر تمس اور پھڑ پھڑ وسان خاص طور سے عربش گرمی یہ گرمی آج تک آسان دوستو واقعی پھڑ پھڑ اور وسان دار تھی پھڑ پھڑ پہ نماز مز اللہ اکبر حالانکہ ونکس ایئر کنڈیشن نبر کن تاپس آپ لوگمت تمہیں اصل پہ پھڑ پھڑ پیان کم مز تاپس مجھے سیود وسان پھڑ پھڑ دار یہ سا یہ اور کن پھچو کن جت کر پھڑ پتھر پیان یہ گو گرمس مز سردی ہند موسم آسان یل اور تصور وہی نازل گھن اتھے کٹ برابر پھڑ پھڑ اور کم وار پی رسول پاس پتہ صاف کر اما یہ کیا وحی ہند بوجھ اس آسان یوتہ زبردست اس لیے اس نے نمو گوش مبارکہ سے وحی بوزن کی اس قرآن پاک قرآن پاک مز کیا اس ہسا یہ قرآن پاک سوز وَإِنَّهُ لَتَنزِيلٌ مِّن رَّبِّ الْعَالَمِينَ نَزَلَ بِهِ الرُّوحُ الْأَمِينُ عَلَىٰ قَلْبِكَ لِتَكُونَ مِنَ الْمُنذِرِينَ یہ قرآن پاک رب العالمین سوزمت جبریل امین علیہ الصلوۃ والسلام ذریعہ تہذ دل مبارکس پہ کت پہ اس لیے گوش مبارکہ سی تین وحی بوزن کی ہاں اگر جبریل امین علیہ الصلوۃ والسلام انسانی شکل مز
تیلی اس بوزن گوش مبارک سی سچ روایت من بخاری اور مسلم دشمنی من روایت موجود کہ جبرائیل امین علیہ الصلوۃ والسلام اسوین انسانی شکل میں کیا اسوین تچونا حدیث جبرائیل چدی کدا بکر کلام بوزن والی سی اور ممکن جو ونن والی اسما یہ مگر بوزن والی نہیں کی جبرائیل امین علیہ الصلوۃ والسلام کی وہی بوزنا تو حضرت کیا جسارت کی فرمو کہ اشی تم ذات پیون روحانیت سکون گسن ملکوتی صفاتن کن گسن اچھے سے کنی کلام رٹ اس لیے قرآن پاک نے فرمو انا سنلقی علیک قولا ثقیلا گوب کلام تروشت ہے گوب گو ان مانا کر کے مشم درش واری زبردست بیاک مانے گو ات کلام سی اس وزن اس رب اس عالم کلام قرآن پاک نے فرمو اگر اس کلام نازل کرو پہاڑن پہ لو انزلنا هذا القران على جبل لرايته خاشعا متصدعا من خشيه الله اس پہاڑ گچن ریز ریز اترو نکیا بقایا مگر ونی گئی کاتھ آئی ون واضح کیا وجوہات حضرت سہر کی مبارک یون اللہ تعالیٰ فرماؤن اگر پہاڑس پہ تراو تک گھن ریز قرآن پاکس مجھے آئے کریم فإنما یسرناه بلسانک یا رسول اللہ صلی اللہ علیہ وسلم اس کور قرآن پاک آسان تہندس امتس مگر گڑ گزور یہ تہند وجود پاک مجھ تہند زبان مبارک مجھ ات گو یہ آسان ہمت یہ گو قرآن پاک اس پڑھن الحمد للہ رب العالمین دوستو قرآن پاک یل نجلس گسن یہ نورانی کلام کیا بالکل اتم چھ کا شک سوا کی انوارا تو سد برت کلام یہ وجہ سے مزید کلام جو دنیا میں من من نور چھ کیا آگو کلام اللہ بیگو کلام رسول اللہ صلی اللہ علیہ وسلم یمن دون کلام امت اس مجھے پڑھ اب بزرگ گزرم شیخ عبدالعزیز دبا علیہ رحمہ پڑھ مت اس نے کی مگر زبردست مار پت اس اللہ تعالی عطا کر مار پت چ اللہ تعالی پڑھنے والے کرن عطا کن چھ مستقل بحث بالکل یت کٹ نبی کریم صلی اللہ علیہ وسلم کنے جائے پڑھ مت اس نے کی مگر ابن فرمو سن کریو کا فاتن سا اس پڑھنا ہوتے پانے سبق مسجد گئے سن یت کٹ معجزات ان تذکر چھ قران پاک کس مس یت کٹ کرامات ان تذکر چھ قران پاک کس مس بالکل کرامات مانے گو انبیاء علیہ الصلوۃ والسلام علاو امت تصدیق کرے اللہ تعالیٰ کا کیوں معاملہ یہ زن لکھا کرنے کرت کی ہیں مثلا گاؤں مس کھین واتن اس قرآن پاکس من موجود یا یہ تھے کٹ ساسے بجے میلو پیٹ کان چیز ان پھٹا پھٹ اس قرآن پاکس من موجود آسی بھی برقیا سن واقعہ بارا امی کمانے کیا گو کہ اچھا انوارات سویتے آسن تو یمن اللہ تعالیٰ تیس نظر آش عطا کرمس تمہن چھ باسن پیس بچ انوارات اللہ میں فرماؤن میں کور واریا امتحان پنس پیرس تو یہ بہت امتحان اس کرن سوس پاس نیرن تس مس بہت کن سات قرآن پاک جو آیت پڑھن آیت میں اس نے پڑھن پانی کی مم مختصر ناظرہ اس پڑھن بس بی آئی سی یہ پوٹ کیا سورہ شریف یاد تم اس فرمان اس قرآن پاک اگر میں حدیث پاک پڑھا تم اس فرمان حدیث پاک اگر عربی عبارت بھی پڑھا تم اس فرمان کہ یہ چھو عربی مگر نش قرآن پاک نش حدیث پاک میں کر ایک دو عرض حضرت تو ایک جو پتا لگا یہ چھو قرآن پاک جو حدیث مبارک فرمو کہ یہ انسان قرآن پاک پڑھن چھو تمس چھو تلاوت سوچ سے اس میں نور نیرن سے یہ کڑ حدیث پاک اس مس یہ انسان اپوز ونی تندی اس میں نیرن بدبو کیا اس نیرن مگر اس اگر خدا رچن اپوز ونو تو اس آئین بدبو اس نا ایسا کنجائے اس بدل کان چیز ہون اس مود مت تمس بدبو کرو اس محسوس مگر دوستو اپوز بدبو آئین اس نا ایسا مگر یہ فرمو رسول پاک سے سمو کہ رحم تک ملک چھا آک میل دور چلن کوتا یہ تمہن بدبو یون کیا بدبو چھ تمہن پسند کی تو فرمو نبی کریم صلی اللہ علیہ وسلم نیول گنڈ کھت نیز مج کھت نیول روہن کھت مئی مسجد کی کیا مالکن چھ مشک یون امہ سی تمہن چھ تکلیف آتا ہاں رنمت اگر اس تیل سن پرو آئے کی اور پانا اس نے حضرت رسول پاک سم یم چیز استعمال فرماون کی یہ حکم چھ سگریٹ چھ تھی کان تموک چھ تھی کان سیدھی چاو مسجد نہ یوتان تمس بدبو دور گیس سلنڈر بھر بج مچ من بھر لکٹ مت پلون گو سارے کن مشک دور دوست مسجد مجھ ہوں یت کی یوتان یہ پلو بدل کیا نبی کریم صاحب فرمو یم بدبو ست کن تہ چیز آپ بدبو فرمو سکن سا گھر مسجد مجھ یون کی اس لیے فرمو کہ یت کلامس من نا اللہ تعالیٰ سن نور نہ رسول پاک سن نور نور محمد صلی اللہ علیہ وسلم عربی کلام ہیکس بہترین کلام ہیکس مگر انوارات ہیکس نسط کی علامہ فرمان مے کر امتحان پنس پیرس تمس حضرت
یہ ون تو یہ قرآن پاکچ آیت کنس حدیث مبارک کن عربی کلام فرموس پاک تم کر شروع حافظوا على الصلوات والصلاة الوسطى وهي العصر وقوموا لله قانتين حضرت فرمائی میں کیا پڑھ فرموس چا پڑھو قرآن پاک آیت مگر آپ ٹکڑ پڑھو حدیث پاک آپ ٹکڑ پڑھو حضرت کتاب پڑھ فرمو سیسی آیت کریمہ مز نوری خدا کیا اس اور ایک ٹکڑ مز نوری محمد صلی اللہ علیہ وسلم اس لیے آپ ٹکڑ پڑھو چاہتے ہیں حدیث پاک اور تمس پیش پر زانت مانت آپ ٹکڑ تروم تات مس کا حدیث پاک وہی العصر یہ حدیث پاک اس لیے یہ من دون کلام تھوڑا زیادہ زیادہ ڈال دیں اس میں یہ دون کلام نورانی کلام البتہ نورس تو نورس فرق آ بجلی بچ پن اخ الگ رنگ نورس یہ گاش اور اگر گیس زالو اور اگر سہ سولر لائٹ زام حالان گاش ونو یت گاش ونو تک نور سرس سوری یہ مگر انوارات مز کیا فرق اس لیے کلام لچ نورانی کلام یہ سورہ یاسین نازل گھس سوز گھن سور نور ہت نازل اللہ تعالیٰ اس تمہیں مجھے اڑن تم پات کی سورہ انا آتینا گو نازل سوری انوارات سورہ الحمد شریف گو نازل سورہ انوارات گوڑ گھس نازل حضرت اس لیے گلودگی تیاری گا پتہ ام سات وہی ختم گچے ادھر تم پہ ہم کلام سپد اما امی معنی کیا گو اگر سودی نازل گھس اس پہ دزاؤ سری کت کر دزاؤ امچ حصہ مثال بہت سک دو بیان کران کت بیان کران اکس علاقس من برابر اتھے کٹ اتھ پہاڑی علاق نا کھسان اسا رسا پہاڑس کھسان اسا رسا پہاڑس مغرب پتہ بیان بہرحال بیان کور میں شروع خبر کس منٹ گی میں شروع کر میں اچانک تم نار نمن راڑن راڑ تز تار تز مشین تز یہ نہ یہ پاور مشین یہ مائک وائک یہ دز تو تار وار دز بجلی پتہ یہ گو ٹاس ووت گامس مز شور زبردست سرسے گامس ہے عجیب کیفیت گئی تاری تو بہرحال بیان کت کر ہاں چل سری گامس نظر دین اتیا گو بی گو دھماک خطرناک زبردست بوڑ زن اس بوڑ بم بم زن پھو کیا دلیل کیا دلیل بہرحال سڑکن پہ درج سری مہنی زنان شر وجوہات کیا گئی وجوہات گو کہ یہ زن یہ ٹرانسفارمر نا آسان یہ پاور موٹر ون کشر پہ اور سہ بوڑ لون تک ون تک سکان کس آس مز کس اڑین جائیں تیتر ساس آ تک پہ دن کنیکشن کس ست ہوت پاور مچ ست تک پہ گامس سپلائی گھن تک پہ ہم اند جوڑان تم تار سہ ڈاے ہاتھ تراؤن برو کن کس ہاتھ ڈاے ہاتھ وولٹس تراؤن سہ برو کن مگر ہور کت پکان کس آس تک مچ گئی کتا خرابی خبر کیا ٹیکنیکی خرابی گئیس مشینری اس ہور کس آس نا سہ درو سی برو کیا درو یہ زن اور آئے سہ درائے سیود برو مے ورنو یل کس آس اور تم آن سارے گھرن من ونکس نم پڑمت لکھمت تم زیادہ پہن تران یہ فکر ون تار روز نا کن تک روزا بقایا کھین گامس من بچا کھان انسان تہ بچن نکین مگر یہ رود کچن تان سیکنڈن کچن یہ منٹن تہ رود نی تو سیکنڈن مز نیو سوری ختم کرت تمام واشنگ مشین دز تمام فریج یہ تم سات جڑت کت ست پلگن ست لچھ بدس تو کرور بدس گو نقصان سیکنڈن مز مکل کس تب کیا رود بخار گو یہ تر اس فکر اہن سا آ پاور موٹ مز باغ اور کہہ ساس تیتر ساس سہ سوری برداشت کران تمہ پہ برو کن ترا ڈاے ہاتھ کیا ترا دوست ون تو خدا سندس کلامس کتیا وولت آت کتیا انوارات آتن وزمل نیو نور ہکن برداشت کر زن سرسے یقاد البرق برق ون ات برق مان گئی وزمل عربی پہ تو بجلی تن برق کیا برقی رو برقی امی مان کیا گو یل وہی نازل گھن تم سری انوارات ہم تمہن رٹن رسول پاک سم تم انوارات مگر تہ دلی مبارک تہ روحی مبارک امی مانے گو مخلوقس من ہے کہین سہ برداشت کر سہ وہی اس وہی برداشت کر رسول پاک سم انا سنلقی علیک قولا ثقیلا امہ پتہ کیا دلیل گئی امہ پتہ اس تلفظ کرن ات کلامس مگر یہ کلام تلفظ کرن تہ مشکل کیا اس کت کٹ کر تلفظ مشکل اس لیے اللہ تعالیٰ کیا فرمو یل وہی نازل گھن رسول پاک سمن پہ ابتداس
حضرت دہراونی کلام اس لیے ربن کور منع لا تحرک به لسانک لتعجل به یا رسول اللہ صلی اللہ علیہ وسلم لا تحرک به لسانک لتعجل به تو ماز کریو پنی زبان مبارکس تول تراو کے یاد کرنے کوشش ماز کریو تو یم سات جبریل امین علیہ الصلوۃ والسلام روہی بوزنا ونا لا تحرک به لسانک لتعجل به سوال یہ گژھنا مشت اہن حظ آج چھ کہ ٹیپ ریکارڈر چھ کم کم چیز چھ ہاں یہ روز محفوظ اگر انسان کا کات کر مگر سوال چھ یم سات کات کتھی محفوظ تھو نہ کی یہ گئے حواس مز تو اگر یاد کونس روزن آج سور کت یاد کونس روزن پانچ کت یاد مگر سور روز نہیں یاد جبریل امین علیہ الصلوۃ والسلام بوزنا وہی آخ رکو زرکو یا کوتا آخ سور زور وہ تو گو پانس واپس تو اد کت روز یاد یہ تانی یاد کرو اس سے ربن فرمولا تو ہر رک بھی لسان کا لتا جل بھی چلی کیا محفوظ کت کر رہا ان علینا جمعہ و قرآن یا رسول اللہ صلی اللہ علیہ وسلم یہ قرآن پر تم جس سینے مبارک اسمز محفوظ تھا ہونے آج گئے سائن کام یہ گئی علینا یہ ہماری ذمہ داری ہے ان علینا جمعہ و قرآن یل تو پتہ تلفظ کریو ات کلامس پنی زبان مبارک سے یل تلاوت کریو یہ بھی ہماری ذمہ داری یہ بھی ہماری یعنی مشکل روز تو نہیں سکی یہ ہے وجہ چونکہ رسول اللہ صلی اللہ علیہ وسلم حافظ کلام اللہ ایسنا تم نے آجن تیلے کس مگر تمہن چون سن پڑ یاد پیمت کرن کہ یاد کریں یاسین والقرآن الحکیم یاسین والقرآن الحکیم انکا لمن المرسلین علی صراط مستقیم تری آیت گئی یاد بوزناو یم تری آیت دویمی دے کرو بھی تری آیت یاد دوستو نا یوتا قرآن پاک اس نازل گسن سوس آج قدرت کیا سینس مز محفوظ گسن اس لئے فرموک انا علینا جمعہ و قرآن فَإِذَا قَرَأْنَاهُ فَاتَّبِعْ قُرْآنَهُ فَإِذَا قَرَأْنَاهُ فَاتَّبِعْ قُرْآنَهُ لہذا یا رسول اللہ صلی اللہ علیہ وسلم یمسا جبریل امین علیہ الصلوۃ والسلام تو وہی ایسی بوزنا ہوں تو بوزو خاموش فَاتَّبِعْ قُرْآنَهُ تو بوزو تانس کرا تو اچھا یاد کرنے ضرورت کی اچھا ٹھیک شو جبریل امین علیہ الصلوۃ والسلام آو قرآن پاک یت مگر یہ بڑا اجمال اتمز تفصیل چھ اتمز کہیں اتمز لکھت نماز پڑھو مگر یہ لکھتی کہ کس رکھ پڑھو بانگ کر پڑھیں پڑھن چا کیا پڑھن اتن فرمو زکات دیو مگر یہ فرمو کن دونن کرتا زکات چھ دین یتہ شروع ونن چھ پونسن کرتا نصاب چھ نہ کہیں ات فرمو حج کریو طواف کریو فرمو کن سات چکر چا کریں گے آٹھ چکر چھ کریں چکرے کرو تو کت پیٹھ کرو شروع یہ تفصیل کس وی ثم ان علینا بیانہ یا رسول اللہ صلی اللہ علیہ وسلم امیس تفصیل سمجھاؤ نیجز گئی سوائن کم ایتز گئی گو یاد کرناؤ نیجز گئی سوائن کم تو یہ لئے تلاوت کری ایتز گئی سوائن کم آت قرآن پاک انہوں مفہوم مطلب کیا چھ ایتز گئی سوائن کم ایتز گئی گو اللہ تبارک تعالیٰ یوسی قرآن پاک اسمز فرمو میکور قرآن پاک نازل حفاظت کرنے سو پانے سو سلسل چلیو تیتے پر کیت پر رسول پاک سمجھ تکتا میں زمان پر ام پتہ اس حضرت فرماون انیو سے کلم کاغذ کاتی بنا اس کرن آلو کاتی بوش انن تیم اس لیکن وحی کیا اس لیکن لیکن تمہ اس کنی جا اس لیے اس تیم لیکن وحی تاول پانس پانس نیش اور قرآن پاک سن دوستو ہیت کوئی نازل گمود کیا کہ گوڑ گو سورے پاتے ہیں نازل پت گو سورے بقرہ نازل پت گو سورے آلی برا نازل پت گو سورے نسا نا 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 حس بھی موقع کیا تاول قرآن پاک اس پیٹ کے لیکن آسن سورتن پیٹ سورت الفاتحہ مکیتون سورة البقرة مدنية مكي مدنية كيا گو مكي گو يت نسبتا اس مكة شريف اس کن مدنية گو يت نسبتا اس مدينة پاک اس کن مگر شعرين و كيا شلق مد شعرين و شلق مد مكي اک معنى گو قرآن پاک اک سحس سحس يوس حجرت برمارتا نازل گو حجرت برمارتا چاہے اسو کنتی جائے گو نازل مكة شريف اس مز گو نازل طائف اس مز گو نازل بیر جائے گو نازل ارباد اس مز گو نازل اور ہجرت پتہ اس قرآن پاک حص نازل گو سہ گو مدنی کیا گو اجتماع قریب فام کرنے خطر کر یہ وجہ چونکہ مکہ شریف مجھ اس قرآن پاک نازل گو تمیک انداز الگ تمیک انداز ہجرت پتہ اس قرآن پاک نازل گو تمیک انداز الگ حالانکہ ہچ کلام اللہ ہچ کلام اللہ اما آت کیا وجہ آت چی وجہ ہجرت برمٹ تروہن ورین اس قرآن پاک نازل گو دوستو تات مچن احکامات زیادہ کی نہ نہ تات مچ زیادہ پن عقیدش بحث کمی چ کیا
کیازِ برونٹھ کَنہِ یِم لُکھ ٲسۍ تِہُنٛد عقیٖد اوس دُرُست کَرُن تِم ٲسۍ دَپان ہے مٔرِتھ کُس گژھِ زِندٕ کالہٕ منٛز ییٚلہِ اِزام رٔمیٖم تِم ٲسۍ گۄڈٕ کلمہٕ پَرناوان ییٚلہِ نہٕ تِمو کلمے پوٚر تہٕ نٮ۪ماز کَتہِ پَرِ ہن ییٚمہِ اِنسانَن نہٕ کلمے مون گۄڈٕ سُہ کَتہِ روزِ روزدَر اِسلیے قۄرانہِ پاکِس تَتھ حِصَس منٛز یُس ہِجرت برونٛٹھ نٲزِل گوٚو تَتھ منٛز چھِنہٕ احکامات کِہیٖنۍ معموٗلی کانٛہہ احکامات اگر اوس کیٛازِ اَصٕل بحث اوس تَتہِ کَمیُک عقیٖدُک عقیٖد اوس دُرُست کَرُن اللہ تعالیٰ چھُ وحدہُ لا شریٖک یہِ اوس کَرُن عقیٖدٕ دُرُست مٔرِتھ چھُ دُبارٕ زِندٕ گژھُن جنت تہٕ جہنم تہِ چھُ تِم ٲسۍ نہٕ ماننہٕ خٲطرٕ تَیارٕے بیٚیہِ اوس چوٗنٛکہِ چَلینٛج اِسلیے چھُ تِمن سورہ شریٖفَن ہُنٛد انداز زَبردست کیٛاہ چھُ نہ حظ عجیٖب لاجواب کلام چھُ اللہ اکبر تَتھ کیٛاہ وجوٗہات چھِ چلو یہِ تہِ کَرو اَکھ چیٖز عرض موسیٰ علیہ الصلوۃ والسلام ییٚلہِ نبی ٲسۍ اللہ تعالیٰ ہَن دیُت تِمن معجزٕ تَمہِ دۄہ کیٛاہ ٲسۍ تَمہِ دۄہ ٲسۍ جادوٗگر زیادٕ کیٛاہ ٲسۍ ہاے جادوٗگر اللہ تعالیٰ ہَن فرمو گژھ ژٕ یہِ گوٚو آزٲے شریٖف یہِ ترٛٲیِو یَلہٕ اَتھ بَنہِ أشدٕر فِرونَس نِش ییٚلہِ گٔے تِمو ترٛوو آزٲے شریٖف یَلہٕ تَتھ بَنیو أشدٕر قۄرانہِ پاکَس منٛز فِرونَن دوٚپ دوٚپُن او شاید ما آسہِ ییٚتہِ نوزُب اللہ أمِس دَپہِ جادوٗگرو منٛز اکھ جادوٗگر اکھ مگر بوٚڑ پَہَن کُس اِسلیے تٔمۍ أنۍ مُقابلہٕ خٲطرٕ علما نہٕ کینٛہہ تٔمۍ أنۍ جادوٗگر مُقابلہٕ خٲطرٕ کَمہِ خٲطرٕ یہِ چھُ قۄرانہِ پاکَس منٛز دوٚپُکھ جادوٗ کَر تور جادوٗ کِس اَتھ کَرے یہِ اہن حظ سیوٚدُے کَتھا جادوٗوَس کَمہِ سۭتۍ چھُ تور کَرُن جادوٗ سۭتی اَتھ چھِ مےٚ آز وَنان دَپان ڈایمنٛڈ کَتھ ڈایمنٛڈ بوٗزتا سیوٚدُے کَتھا جادوٗ کَر تور جادوٗ سۭتۍ بَہہ ساس جادوٗگرَن ہِنٛدۍ کٔژ ہا لورِ أنۍ تِمو سۭتۍ سَرف أنۍ تِمو سۭتۍ بوٚڑ مٲدان اوس تَتھ منٛز گٔے جمع لُکھ گٔے تَماش وٕچھنہِ وٕچھو آز گژھِ فٲصلہٕ آز کُس زینہِ لُکَن چھِ زینَس منٛز نوزُب اللہ مِنزالِک موسیٰ علیہ الصلوۃ والسلام تہِ جادوٗگر تِکیٛازِ یِم چھِ ترٛاوان کیٛاہ آسہٕ یَلہٕ اَتھ چھُ بَنان سَرُف ہُم تہِ ٲسۍ ترٛاوان روڑِ لورِ تَمَن تہِ ٲسۍ وَنان سَرف جادوٗگر نہٕ یہِ چھُ قۄرانہِ پاکَس منٛز بَہہ ساس لورِ ہٮ۪تھ رَزٕ ہٮ۪تھ تِمو ترٛایہِ مٲدانَس منٛز لورِ تہٕ رَزٕ پوٗرٕ مٲدان آو بٔرِتھ سَرفو سۭتۍ کٕمو سۭتۍ تِمن بَنے نہٕ سَرف کیٚنٛہہ مَگر لُکن کیاہ گوٚو تِمن باسیٚو نہ اَتہِ چھِ یِم سَرف یہِ قۄرانہِ پاکن فرمو وَ سہرو آیو نہٕ ناس تِمو کوٚر لُکن ہٕنٛزن أچھن پٮ۪ٹھ کیاہ جادوٗ تِمن باسے یِم چھِ پَکان اِسلیے ہیوٚت لُکو پَتھ پَتھ کھسُن موسیٰ علیہ الصلوۃ والسلام ترٛوو آسہٕ شریٖف یَلہٕ تٔمۍ وٕچھرو ٲس تٔمۍ نینگلٲے تِم سٲری ہُم چھِ ژھانڈان رَزٕ کوٚت گٔے تَتہِ آو رَزٕ تہِ گٔمژٕ غٲب تہٕ لورِ تہِ گٔے غٲب قۄرانہِ پاکَس منٛز چھُ لُکن توٚر نہٕ فِکرِ کیٚنٛہہ ہُہ کیاہ گوٚو تہٕ یہِ کیاہ گوٚو جادوٗگرن توٚر فِکرِ جادوٗگرن وۄنۍ اُلقیہ سر تہٕ ساجِدیٖن کالوٗ آمن نبی رۄبِ العالمیٖن رۄبِ موسیٰ و ہارون جادوٗگرو دوٚپ آمن نبی رۄبِ العالمیٖن یُس یہِ بٕتھِ چھُ یہِ چھُنہٕ جادوٗگر کیٚنٛہہ یہِ چھُ خۄداے سُنٛد نبی خۄداے سُنٛد کیازِ اَسہِ چھِ پَتہ جادوٗ گوٚو کیاہ جادوٗ أسۍ چھِ بَہہ ساس نَفر یہِ چھُ کُن یہِ چھُ کُن اور اُہُنٛد آسہٕ چھُ موٗجوٗدٕے أتھی أمۍ کَر بیٚیہِ تھاوَتھ بَنیو آسہٕ سانہِ لورِ تہٕ رَزٕ تِم مۄکلے سارے وول کیٛاہ سردٕ ساری دِیِو ساروی کوٚر سٔجدٕ کیٛاہ کوٚرُکھ کالو آمن نبی رۄبِل گوٚو جادوُک زور اوس فرموس یُتھُے موجوٗد دِمو تۄہہِ عیسیٰ علیہ الصلوۃ والسلام اوٚن تشریٖف تَمہِ ساتہٕ اوس حکیٖمن ہُنٛد زور کٕمن ہُنٛد آیہِ کٕم کٕم بٮ۪مارِ ٹھیٖک گژھان أڑجن کَریو نٔے نٔے تہِ نیر پَہ گوٚو ٹھیٖک عیسیٰ علیہ الصلوۃ والسلام دیُت اللہ تعالیٰ ہن موجوٗد تِم ٲسۍ اَنٮ۪ن أچھن گاش اَنان کٕمن یہِ چھُ قۄرانہِ پاکَس منٛز اور کانٛہہ تہِ بٮ۪مار یی اورٕ خطرناک دَسہِ تِمو وارک ڈاجو اوس گوٚو ٹھیٖک وۄنۍ اُبرِو اکما ولا موتا بِدن اللہ خۄداے سٕنٛدِ حُکمہٕ سۭتۍ دوستو تَمام ڈاکٹرو ترٛٲے ہتھیار دوٚپُکھ نہ یہِ چھُنہٕ ڈاکٹر کینٛہہ یہِ گژھِ آسُن نبی یہِ گژھِ آسُن وۄنۍ سوال رسول پَس ییٚلہِ تشریٖف اوٚن دُنیاہَس تَمہِ دۄہ کَمیُک زور اوس چھُنا مَسلہٕ تَمہِ دۄہ اوسا جادوٗگٔری ہُنٛد زور تَمہِ دۄہ اوسا ڈاکٹری ہُنٛد زور تَمہِ دۄہ اوس کَلامُک زور کَمیُک تَمہِ دۄہ ٲسۍ پھٔسِو بٔلیٖغ لُکھ حالانکہِ پوٚرمُت اوسُکھ نہٕ کِہیٖنۍ عربہٕ کیو لُکو مگر مادری زبان ٲسٕکھ اِسلیے ٲسۍ تِم وَنان پانَس عرب عربہٕ علاوٕ ٲسۍ وَنان سارنٕے اَجم اَجمُک مانے گوٚو یِم گٔے چٲڑۍ یِم کیٛاہ گٔے یِمن چھا تَگان کَتھ کَرٕنۍ اَجمی چھِ وَنان عربی پٲٹھۍ کٔمِس یُس گوٚنٛگا آسہِ آجم بہرحال اَجمی اِسلیے تَمہِ ساتہٕ اوس کَلامُک زَبردست زور تَوَے ٲسۍ تِمَن کٔشیٖدٕ لیٚکھِتھ پَتہٕ ٲسۍ تِمن خانے کعبَس اَویزان سُہ کَلام چھُ آز تہِ موٗجوٗدٕے نَو منٛز آسن خبر کۭتیاہ پٔرمٕتۍ لیٚکھمٕتۍ چھِ سٲری پٔرمٕتۍ لیٚکھمٕتۍ مگر واریاہو ٲسۍ عربی تہِ پوٚرمُت سبے مولہ کَتھ چھِ کِتاب مولب گوٚو یُس چیٖز اَیزان آسہِ سب گٔے سَتھ سَتھ کٔشیٖد ٲسۍ اَیزان تھٲمٕتۍ سَتو شٲعرو دوٚپُن ٲسۍ ہے کوٚی موقع لال میرے کلام کا مُقابلہٕ کَرے اِسلیے اعلان ٲسۍ کَران سٲرِس دوستو وۄنۍ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن کلام کوٚر نٲزِل کیٛاہ کوٚرُن ہے فرما ہے شٲعرو ہے فٔسیٖو بٔلیٖغ لُکو ییٚمِس میٲنِس نبی سُنٛد مٲنِو أمِس چھُ مےٚ دیُتمُت معجزٕ
کلام کیا اگر مانیو نہ نبی کی تھی ولی کرو مقابل کلامس کرو مقابل کلامس سی کت ست وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُمْ سَمْرَ يُكْسَرِي كَرِيمِ سِي مُقَابَلَ دوستو تم